بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، تُہۍ چھِو ٲٹھمہِ جمٲژ پران۔ ٲٹھمہِ جمٲژ منٛز چھِ کِتاب، یَتھ کِتابہِ ناو چھُ کٲشِر کِتاب ٲٹھمہِ جمٲژ باپتھ۔ اَتھ کِتابہِ منٛز چھُ سبق اکھ، اولوٗدگی۔ یہِ سبق چھُ اَسہِ پوٚرمُت۔ وۄنۍ چھُ آز اَمہِ سبقٕکۍ کینٛہہ سوالات، یِمن کُن تھٲیِو تُہۍ خاص خیال۔ اَمہِ سبقُک اکھ سوال چھُ، کرٛٮ۪کہٕ ناد کیٛازِ چھُ مُضِر؟ یہِ چھُ اَسہِ یَتھ سبقَس منٛز پوٚرمُت کہِ کرٛٮ۪کہٕ ناد سۭتۍ چھُ کَن بَلَس تہٕ دِلچہِ دُبرایہِ پٮ۪ٹھ بُرٕ اثر پٮ۪وان، ناکارٕ اثر پٮ۪وان۔ لہذا چھُ اَوَے مۄکھٕ کرٛٮ۪کہٕ ناد اِنسان سٕنٛدِ خٲطرٕ مُضِر۔ دوٚیِم سوال چھُ، شورَس منٛز کَمو چیٖزو سۭتۍ چھُ ہُرٮ۪ر سپدان؟ اَمہِ سوالُک جواب چھُ، شورَس منٛز چھُ گاڑٮ۪ن ہُنٛد پیں پیں، ہیلی کاپٹرن ہٕنٛز گگراے ہِش آواز، ریڈیو تہٕ ٹیلی ویژنن ہُنٛد شور، ٹیپ ریکارڈن ہُنٛد گرٛز، یِمو چیٖزو سۭتۍ چھُ کنن زر پٮ۪وان تہٕ لہذا چھِ یِم چیٖز شورس منٛز ہُرٮ۪ر پٲدٕ کران۔ تہٕ ترٛیٚیِم سوال چھُ، ہوا کِتھ کٔنۍ چھُ اولوٗدٕ سپدان؟ اَمہِ سوالُک جواب چھُ، ہوا چھُ کارخانو منٛز نیرن والہِ دٕہ سۭتۍ، ژھۄٹھ، لژھ، غلاظت، پلاسٹک زالنہٕ سۭتۍ، تہٕ یُس اَتھ پلاسٹکس یا مومجامس دٕہ وۄتھان چھُ، یہِ چھُ بیٚیہِ گرن ہٕنٛدِ، یہِ دٕہ چھُ ماحولس منٛز پھیران تہٕ اَمہِ سۭتۍ چھُ ہوا گژھان اولوٗدٕ، ہوا گژھان گنٛدٕ۔ لہذا پزِ اَسہِ اَمہِ ژھۄٹہٕ خٲطرٕ، اَمہِ لژھِ خٲطرٕ دوٗر کانٛہہ جاے مُقرر کرٕنۍ تہٕ یہِ زٔمیٖنَس تَل دُبراوُن، تاکہِ یُتھ ہوا اَمہِ اولوٗدگی نِش محفوٗظ روزِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔